قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وذكر فإن الذكرى تنفع المؤمنين وقال النبي صلى الله تعالى عليه وسلم اتق المحارم تكن أعبد الناس أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح قرآن مجيدك لقد آية كريم كرمي تهبرون كنت لعوت جو سورہ زاریات اسمس اور یہ آیہ کریم جو ستوہی میں سپاری منس آتما شاہ اللہ کبارک تعالی حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم آکھ حکم فرماوان حکم چاچک فرماوان وَذَكِّرْ فَإِنَّ الذِّكْرَى تَنْفَعُ الْمُؤْمِنِينَ یا رسول اللہ صلی اللہ علیہ وسلم تیسو نصیحت فرماون ایمان والن چھو نفع واتن شروع اس مجھے امسا تبلیغ اس فرماون رسول اللہ صلی اللہ علیہ وسلم لوگ اس نے بوزن قدر تیار آسن کے آگ گو تو بکھے اس بوزنی تو احتد رہے نا بیاگ گو تیمو اس نے دیوان بیانی کرنے اس قرآن پاک اسمس کوئی انجائے ایسا سن نفر دا نفر وہ تشریف اشنی ون تو اور حضرت رسول اکرم صلی اللہ علیہ وسلم بیان ایسا ون کرن تی مشور تلن قرآن پاکن کیا فرمو وقال الذین کفروا لا تسمعوا لہذا القرآن والغو فیہ لعلکم تغلبون بیٹ بیٹ سردار ایسا ونن باکن لکن جوانن اور جوانو یہ صاحب البیان لائک کرن تو اسی شور کرن کیسے کرن والغو فی امیق معنی کیا گو والغو فی جامع لفظ اتمنز گو شرن کریو چرپوب کریو کیا کی دیو اور یوڑ پڑی مس اشار کیا کیا کریو انہیں خلاص فی کہ آنز آواز بیش بلکل غب لسن تو دی کہتا اگر کہ مقرر کنجایا زینہ پر اگر کھڑا ہے کچھ اور لگن کیا وانن تیم کوئی کیا ونی سکر سلوز خاموش معلوم سب دیو یہ کہت آز مسلمان اس ایمان والی تبلیغ کرن سہل تا آسان یہ اس نے تم ساتھ کیا مائک تیش آسان تیار لک تیش آسان اندیزار اس اکرام و احترام تیش آسان وال سے کار سے دینش تا جیسے مشور کرن اس قرآن پاک اس میں یہ سلسل تیوت وائرس کالس جیری
قرآن پاکس مجھ عجیب قسم أکس جائے ہت حض عجیب حض عجیب اللہ قسم قرآن پاکس مز آفتاب قسم زون ہند قسم مکہ شریف قسم و شمس و دحاہا قسم چھم آفتاب والقمر اذا تلاہا قسم چھم زون ہند قسم و نجم اذا ہوا قسم چھم تارکک اسہ آو حکم دن کہ اللہ تعالیٰ سے ورائے نسا گس کنس قسم آون کی اور اللہ تعالیٰ سن قسم تھی گس بار بار آون کی اگر چھ پوزوی قسم آس فرموک یس تاجر تجارت کرن وول پنن مال کن خاطر خریدارس یقین دہانی خاطر بار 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 رب سن قسم آس آون واللہ یہ حضی پانس پہ ان پانچ نتن بخدا یہ حضی پانس ترے نتن مجدون واریا قسم جو آون پیز قسم جو آون اپوز ہوون نا اپوز اگر ہوون امیس کوتا گناہ گش پروردگار نجات زینت مانی توون قسم اپوز اچھونا یمینی غموس کیا یمینی غموس اما یہ غموس کیا گو آکھ انسان جو غسل کرن بالٹین چھس برونٹ کن پہ مگہ سی تلان تراون آب یہ گو غسل کر بیاکھ انسان دریاوس مز وسان کت مز دریاوس مز وسان چنانچہ آج واریاں جائن لوک آسان وسان دریاوس مز کرن کیا سران ڈبکی لگاوان مگر سٹھا افسوس گسان بالغ اگر تم لکٹ لکٹ شر بالغ اور دوستو تم چاہن سران کرن تاتی مگر تمن چھن پور پرد آسن کی معمولی سا آسن تھوڑا سا پرد بس باقی چاہن نمران وگر چاہن سوری بالکل اور حدیث پاک اسما منح کرن فرموک ان الفخذ عورہ ان الفخذ عورہ فرموک ران چھو ست رسم شامل کات مس اور اجتماعی گناہ گسن بہرحال یل انسان دریاوس مز وش ڈبکی لگاون اس ونا گام پر دمبخ خبر یہ کیا اس ونا ڈنگ ونت اس مان لوک چارس مے است سان کرن ایدم سنجر اس اسن واریا پتو اس انسان تیت مان گسن آوس مان زی پتو اس اکی ات سیت اس نشت تھاف کرن کات کرن دوت ڈبکی دے یت پر ہو تان آپ چھنا پکن ہو تان اس گسن ایت مس کات مس آوس مان وہ کن سات مزاق تران دچھن ات ساون ہور کن کیا بہت زندگی بہت یم سات انسان ات مز رو کت مز آبس مز ڈبکی لگاون یا بوڑ حوضس بوڑ نالس ام سات چھن اہند کان تان بوزن یون کی گو کل پیٹ کھورس تان گو یہ سوری غب کت مز آبس مز ات ون غمس کیا ون اور یمین گموس معنی کیا گو گوبر مون تمہیں بوگر یہ تریش تان کہین بچ تان کر تریش برداشت البتہ مش لگان تریش مجھے آز گھن خوش تھی تھو بند مہ کرو ڈسٹرب ہاں تھو تریش تھو تھی بند تھی کرو مہربانی مے پہ کی پرواہ چھن تریش یم زیادہ تریش لگ سوت پانے دی چی یہ تریش بوگر تیل انسان ضروری چھ تریش لگن توتان چھ کن خیال بس کمی کال تھی تھو پورے دھیان رکھو پور جان یہ رس کم تریش بوگر مگر ونکس نکل کیا پتہ دمو تریش بوتل سوت مہ کرو خلل کیا خلل گھس امس یہ انسان گو کت مز تر جان مے کن پور جان تھو مے کن تھی بہ چھ غمس غمسک مانے گو آبس مز ڈمب دن کیا دن فرموک یم انسان اپوز قسم ہو کیا ام دیت ڈنگ گناہ کس دریاوس مز گنوکس سمندرس مز لگ ڈبکی یہ ڈبکی لگاون کہ کھور نیٹ پہ کلس تان رود نمس کان تان نون یہ گو سوری ات مز یوت بوڑ گناہ کہ گڑ ون اپوز پتہ ہاؤن اپوز قسم بی پروردگار سن کم سن یہ موضوع زیوٹ اکن کرنے بول زیادہ کہت یمین ہموس یمین فرموک اس یہ دکاندار قسم ہاؤن بار بار اپوز نہیں کی بل کیا پز قسم امس کیا نقصان گھ فرموک اللہ تعالیٰ کر اہ مالچ برکت ساری ختم اہ مالچ برکت کر ساری ختم امس پور نہیں کہین
سوال کیازی امس سزا کیا چورا آنے موجوب اٹھو آنے موجوب دو روپیہ موجوب سب بار بار استعمال کرن تم سن نام مبارک پروردگار سن سوال تیل چھنا قسم ہاو نہیں ہاں یل تم سات یم سات ضرورت پی کیا پی ہے کن سات یہ ضرورت آنس پی یہ ضرورت کیا فرمو البینت علی المدعی البینت والیمین علی من انکر بیس روایت علی مدعی علی دشوی روایت اس امی مانے گو اگر کا انسان عدالت سمنس کنش انسان اس متعلق دعویٰ کر کیا کر دبون یا سے دائر میں یوت یا فلان چیز اس اندس آنگرس من سکوٹر یا سوچ ایم بینش نمت سوریش نمت یا منجت نمت پا دیتن واپس کی یہ کو دعویٰ کرن وال مدعی ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم ایمیس چھ ثبوت پیش کرن کیا ایمیس چھ گواہ پیش کرن ثبوت پیش کرن یہ چیز چھا اوہن کن یا یہ انسان چھا وزم نمت نمت کن دعویٰ کرن والیس کیا وانا مدعی کیا وہ چھو بیاک نفر چھا اگر یہ ثبوت کر پیش تو چیز میلے امیس یا خوراکم چھو امیس مدالس دین اگر وہ امدو دپن ہے میوت امیسی یاران دوستان وہ انتے توہان بگاوات امسا وہ انتے توہان وہ میں دپن ہے شکونی توہ فرمو شریعتن یاران دوستان گو الگ یاران دوستان گو مگر شریعت حکم جن گاوات ہون کیا تھون لیہ کے تین بی فرمو وَلَا تَسْأَمُوا أَن تَكْتُبُوهُ صَغِيرًا أَوْ كَبِيرًا إِلَى أَجَلِهِ ایمان والیو سستی میں کریو کیا لکھنس من معاملہ لوکٹ استن یا بورڈ استن نا لوکٹ استن یا یہ لکھی تھی تحریر کوئی ذات چھ مول دپن یہ چیز دتنا فلن جس کیا دتم انہیں کوڑ ہندی شریس یہ واقعہ سب دیئی من بنجو یہ بڑی باب بڑی باب درہ دنیا مز خوش دپن ہے میں چھ بڑی بابن فلن چیز تھومت دمجھ دے ایسا پتا ایسا برحال خلاص چھ یہ کہ مدعی دعویٰ کرن وال کس کیا کرن پیش دلیل منظر سے تمس دعو ہوئی تمس یا سی ثبوت کی ہی وہ کیا کرو وال یمین علی المدعی علی یا علی من انکر وہ چھ قسم ہاون ہمس اس مدعی علی اس کیا روزوان سے چکوٹر چا چون کن نہیں ہمیشن گوا کی صحیح قسم قسم ہون اللہ علیہ وسلم کیا کرو سیس مگر اگر سی ایمان والا اس کیا ہو سی خوف خدا ہو سیس صحیح قسم کی صحیح قسم تبہ بہان قسم کی کیا جائے اگنس قسم اس لئے ایمان نے کیا دعویٰ کرن والا چھو پوز مانا بہرحال اسی جوٹ پوز ہی تب ہوئی تھی خلاص چھو یہ کہ خدا سن قسم چھو پیون کوئی انسان ہاون ضرور ہے تمیچ آسن تمی علاوہ فرمو قسم اسے ہو یو کیا چھو بڑے احتیاط چھو کرنا قسم اسے اگر کس انسان قرآن اجدری ہو کیا ہون قرآن قسم ہاون اسے قرآن قسم کیا مگر این ہو قرآن قسم کیا تم قرآن قسم فلن کام کر با قسم کی وسط سے اراد ہے یہ قسم گو لاغو ہے مشفر کیا گو یہ گو لاغو ہے مشفر قسم برابر کر امی علاو مویل سنز دری کوچن سنز دری اچن سنز راج سنز دری معجون مارون کیا کن امی اکشن اجازت تھی بیشنی میں قسم ہوئی مشن کیونکہ قسم فضول قسم بارحال اس لگو اک پابندی اس ایک انہوں گار اللہ سن قسم ہوئی تھی مگر پروردگارن ہو قسم پروردگارن آفتاب قسم ہو نشنا غیر اللہ زونیون قسم ہو نشنا غیر اللہ یہ کہا جو خدا ہے اللہ تعالیٰ چھ قرآن پاک قسم واریان چیز ان قسم ہاوان کمی کمی چیز قسم ہاوان آخ چھ ہاوان پروردگار تمی چیز قسم یم یک نفع آش آمند خاصن کیا آفتاب نفع کنیس کمیس میں ونیو ایسا شاعر نہیں بینی مویجیس تیتو نماز گزار استیس شاہ فرمان بردار استیتو آفتاب خود شاعر نہیں زون خود بارش پیت شاعر نشنا پا امیق و امیق معنی اللہ تعالیٰ اشتامی چیزو قسم ہاون یہ میک نفع کیا شو شاعر نہیں نفع بخش و تین و زیتون قسم چھم انجیرک قسم چھم زیتونک یہ من دونوں قسم ہو پاچھے حکیموں آج پر لکھمی مضمون کیا زیتونک کیا قسم پروردگارن تو پاچھے حکیم زیتون کے فوائد زیتون کے
زیتون اگر کھمو تم سی تیا گس پتہ اگر تیل کڑو سو کت کت لگی مل سی تی لگی اور اگر بگارس تراو نا سن رنو تات تی کت زیتون کا تیل چھنا یمن سار او چونگس تراو تو تت بارہ لیکن چھ زیتون فوائد انجیرک فوائد اتھے کر پروردگار ہاون تم چیز قسم اس ربس نزدیک مقدس قابل تعظیم آش قاف والقرآن المجید کیا قاف قسم چم قرآن مجید قسم چم قرآن قرآن مجید نفع چھنا سرسی انسانیتس یاسین والقرآن الحکیم ایٹ آ کہ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم قسم چھ حکمت والے قرآن قسم چھ لا اقسم بهذا البلد قسم چھ مکہ شریف قسم چھ والطور قسم چھ قبل طور قسم چھ طور پہاڑ وجہ یم چیز چھ مقدس یم چیز چھ وهذا البلد الامین امن والے شہر یم چھ قابل تعظیم یم چھ مقدس خون امی قسم اخ قسم ہون مول سند گبر سند کم سند فرمک لا اقسم بهذا البلد قسم چم امی شہری پاک مکہ شریف وانت حل بهذا البلد تیشو یا رسول اللہ صلی اللہ علیہ وسلم تشریف فرما اخ شہری پاک اسمس کاتمس ووالد وما ولد قسم چم مول سن قسم چم بی تنجس گبر سن تنجس اما یہ کسنا مول چھ یہ کسنا گبر چھ یہ ہند قسم ہو اللہ تبارک تعالی مفسرین کرام ولی اللہ تعالی فرماون قسم چم مول سن رب سن مول کہ انسان ہن مول قسم چم آدم علیہ الصلوۃ والسلام ہن کم سن آدم علیہ الصلوۃ والسلام کیا مقدس چھنا محترم چھنا اور تمام انسان ہن والد گرامی وما ولد قسم چم تنج صاحب زاد سن یعنی قسم چم محمد رسول اللہ صلی اللہ علیہ وسلم اب نبوت ابتدا نبوت ولد نبوت انتہا نبوت گو دون نبیوں ہن قسم ہو اللہ تعالیٰ اتم آدم علیہ السلام بھی رسول اللہ صلی اللہ علیہ وسلم دشو قابل تعظیم قابل احترام گھنا آخ انسان اگر غور کر کیا کہ میں نسبت کس سے میں نسبت تاکن اگر اس ایمان ولس ونو چکن اولاد چک کیا بچس آدم علیہ السلام اولاد یا آدم علیہ السلام کم مسجد الملائکہ کیا مسجد الملائکہ اگر قرآن پاک اس میں لکھت آسیا نے یہ کیا تو یہ تو مانیو نہیں کیا بچ مانا نہیں کیا ہاں تو یہ تو مانیو نہیں کیا بچ مانا نہیں کیا ملائکہ کو سجد آدم علیہ السلام اس کیا عبادت سجد نہیں کیا تعظیم سجد مگر اس مانا نہیں کیا اس مانا نہیں کیا بنات مانے نہیں کیا ہے تم یہ جبریل کرے سجد آدم علیہ السلام بنات مانے میکائیل کرے سجد آدم علیہ السلام اس ما مانا مگر یہ کیا فرمو قرآن پاک فرمو اللہ گو اس چھ اولاد تم صاحب سنگ یہ میں صاحب اس سجد کر ملائکہ کیم کرس ملائکہ أكي كيو إنكار تمسنيك لعنت نويل تمسنيك لعنت فسجد الملائكة إلا إبليس أبا وستق وبقان من الكافي انداز لگائیو سنس باب سکرن سجد کی سنس باب سکرن سجد اللہ تعالیٰ سن کڑی آسمان مز کمو مز سنو نا کڑی تک انجار یہ کیا وجہ صاحب نش قابل تعظیم کیا قابل عزت محترم تو مکرم چزون تھن سہ حقیر چزون تھن سہ حقیر زونن نا دپنس نا چشتن بنومت نیچ اور بشتس بنومت کار نارس اللہ ام سند اولاد چھ پت دپوس مسلمان بایا سونتا امتی کہن چھ کیا ون یہ کیا ون دب ہے بچس امتی محمد رسول اللہ صلی اللہ علیہ وسلم تب بس آخ نظر تراو تا اولاد کہن چھ تمس کر ملکو سجد تمس کر بیا کچھ چھ امتی کہن چھ
निष्कोर साल परवरदिगार है, निष्कोर साल आसमान में जुन बुलाइए, आसमान में जुन बुलाइए सारी अंबिया पत्र मस्जिद अक्सास मे उस सो नाथ खान फरमा महराबस मे रसूल खुदा ओस वो अमिस नस्बत चे शुभी नाफरमानी करी कह मगर नाफरमानी पन्नस रबस मगर नाफरमानी पन्नस यथिस नबी ताजदार बस युत थो याद बाकी थो याद हजरत शेख उल आलम रहमत फरमान हिंदो रिंदो हिंद कानि त्रावतो त्रावतो प्रावतो हक सुनवा हजरत मोहम्मद मतो मशरावतो दोस तुम कत तुम कत मान्य गो मलिक दपन हजरत यह तुम्हें उम्मति मगर नवान खगड़ खगड़ दोस कत बिल्कुल हजरत ब्रूट क्यों खबर दपन खगड़ खगड़ तो इन कर कदर अ चीज कह इन बसो माल दौलत ही सोरे इन बसे डिग्री तो हद सोरे मगर तुम्हें नस्बत ना बसे कमिश कदर ना कर पतिश बुजुर्गन फरमो हम हजूर सबको जानते हैं लेकिन पहचानते नहीं हम उनको लेकिन जानना मतलब मे पत यह फलन जाए रोजन छोल मगर हकीकी पहचान छम बहरहाल हौ कसम आदम अल सी कौन मगर अतन चल सराहत कह सराहत गो यह वाजिया लफज कह मोल बबुर बीस जाए फरमो अल्लाह ताला अल्लाह अमुरु क्या अमुक मान्य क्या गो अमुक मान्य गो या रसूल अल्लाह कसम तुम्हारी जिंदगानी हूँ क्या बस अत नी वो दुम मानी कह बहुत कसम तुम्हें जानी अजीज कसम तुम्हें क्या अजीब कसम अमुत ब्या कसम क्या अजीब वकील ही क्या या रब्बी इन्हा वला इल्कौम ला युमिनून अल्लाह ताला फरमान कसम ये तमि शिकायत कसम या शिकायत कर मोहम्मद रसूल रबस ब्रो क्या वकील ही कसम है मुझे उसके कहने की उर्दू बोलते हैं क्या कसम है मुझे उसके वो क्या सना वकील या रब इन कौमी इन हादल कौम ला युमिनून शिकायत क्या कर यार क्या ये मोन कौम मे ईमान आन ये मोन कौम ये माननी मोन और कुफार वनो वलगौ फी लालम तगलिबून जवानो शोर तुलू शोर तुलू अमिस साहब सू बयान कर लालकुम तगलिबून मुमकिन ये साहिब ही तंग क्या इसने तबलीगी त्रित मेरे बस की बात नहीं मेरे बस की दमक लालच तो दु आई एक दो जमा था खड़पाचन हज सरदार जनाब अबू तालिब सबस खिदमत मोस आज आखिरी फैसला कर अन सा बापत पुन यू ठीक दुक हे अमिस वनो चोन गरज क्या चोन अगर अम सुंद गरज माल दौलत ढेर करो माल दौलत ढेर करो अगर यहां सरदारी क्या यहां ये बनावन बिला मुकाबल पूर मक्का शरीफ जुट हालांकि अमिस कौर जिठ मौजूद उनको जिठ उम्र मा अगर यहां निकाह कर क्या कर निकुक इंतजाम कर यह क्या वो निकाह तमन पत इन अक निकाह कस ना अक हजरत खजीदुल कुबरा रज़ियल्लाहु ताला अन्हु इंतजाम कर यह क्या वो तुम इन त्रे चीज अमे मूजूब ये कह इंसान का नव तहरीक शुरू कर क्या कर अक्सर बेहतर तो लास्ट पता लगन अमिस साहिबस अत मन अगराज क्या नंबर अक लुत गे पक पथ पथ क्या गे पक बी गाल दौलत खूब बन पा यानि अक्सर से लास्ट पे पत लगन क्या इसलिए यम त्रे चीज करो पेश जुट बनावन बिला मुकाबल जुट बनावन
چھُ ہُہ بِجا دُنیاہَس منٛز پرٛٮ۪تھ کانٛہہ اِنسان دَپان نہ بٕے گوٚژھُس بوٚڑ بَنُن بٕے گوٚژھُس أکِس تہِ وَنان ہو وۄنۍ تھٲیزِ پَگاہ یادٕے پَگاہ چھِنہ اَسہِ ییٚتہِ ووٹِنٛگ بوٗزتھا وۄنۍ بَلاے لَگے أمِس کیٛاہ ؤنۍ زِ بٲے لال أسۍ تہِ کوتاہ چھِ آسان بِچور گَرٕ گَرٕ پھیران اور بیٚیہِ چھُ اِنسان دَپان وۄنۍ گوٚژھ مےٚ مالہٕ دولت وَنُن پَتہٕ کَرہاو أسۍ یِمَے ترٛےٚ چیٖز کٔرۍ یِمو پیش کیٛاہ کٔرِو نہ حظ اَنداز لَگو یِمَن یِہٕنٛز نظر کوٚت چھِ گٔمٕژ یِہٕنٛز نظر کوٚت چھِ گٔمٕژ کٔرِکھ ترٛےٚ شیٚیہِ چیٖز پیش اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم پَنُک ہے قریش کیو سردارو تۄہہِ مۄکلووٕ ؤنِو ہے تِمن چھُ بیٚیہِ کیٛاہ وَنُن دوٚپُس نہ حظ اَسہِ ووٚن أسۍ کَرو سورُے اِنتِظام فرموُکھ یِم گٔے لۄکٕٹۍ چیٖز یِم گٔے مکٲے شریٖف سردار بَناوان یہِ گوٚو لۄکُٹ چیٖز اور ٹھیلَن منٛز رۄپیہِ اَنہِ یہِ گوٚو نِکاح وِکاح یِم گٔے لۄکٕٹۍ چیٖز یِم چھِنہٕ مُجرے اَسہِ نِش اگر تۄہہِ اَمہِ کھۄتہٕ بوٚڑ کَمال کٔرِو کیٛاہ کٔرِو کوتاہ کَمال آفتاب أنِو یوٗرۍ کُس أنِو پَتہٕ کٔرِو سُہ میٲنِس خدمتَس منٛز پیش تھٲیِو میٲنِس دَستہِ مُبارکَس پٮ۪ٹھ دٔشیٖس پَتہٕ گٔژھِو پَتہٕ أنِو زوٗن تہِ یوٗرۍ کُس أنِو زوٗن تہِ أنِو یوٗرۍ سۄ تھٲیِو میٲنِس بیٚیِس دٔستہِ مُبارکَس منٛز کَتھ منٛز توتہِ ترٛاوَو نہٕ بہٕ کٔلمِچ دعوت تہِ نہ حظ یُتھ جواب ہیٚکیٛاہ کانٛہہ دِتھ نبی ہیٚکہِ یُتھ جواب دِتھ فرمو یِم چیٖز تھٲیِو تُہۍ أتھی ہیٚچھِو تُہۍ أنِو آفتاب تہِ وٲلِتھ تہٕ زوٗن تہِ وٲلِتھ توٚر تِمن بِگرِ یہ صاحب ہمت ہارنے والا نہیں ہے استفن وزکیٖر کیٛاہ تُہۍ روٗزِو نصیٖحت کران مجموع اوس اصل مخلوٗط مُسلمان تہِ غیر مُسلم تہِ کُفار سٲری اَکہِ دۄہ کٔر تِلاوت سورُے نجمٕچ رسول اکرم صلی اللہ علیہ وسلم وَن نجمی ذا ہوا ما ضل صاحبک ما ہوا وما ينطق عن الهوى انداز لگٲیِو اکھ چھُ خۄدا سُنٛد کلام بیٚیہِ ییٚلہِ پَران آسن حضرت رسول اکرم صلی اللہ علیہ وسلم عام طور تہِ مشہوٗر لہنہِ داوٗدی کیٛاہ چھُنا حضرت داوٗد علیہ السلامس اوس لہن لہن وَنہِ آواز کیٛاہ ییٚلہِ تِم زبوٗر پَران ٲسۍ کیٛاہ ٲسۍ پَران جانورَن اوس یِوان وجوٗد کٕمَن آتینا داوٗدا زبوٗر پہاڑ ٲسۍ تِمن سۭتۍ ذِکِر کران پرانہِ پاکَس منٛز کیٛاہ عجیٖب کیفیت آسہِ ہے گوٚو اَمیُک وَنے آواز بہتریٖن آسٕنۍ یہِ چھُ خۄدا داد اکھ صِفت اکھ حُسنِ جمال یہِ چھُ خۄدا داد سوال چھُ یہِ کہِ حُسنِ جمال علم بُزرگی آواز یِم سٲری چیٖز یِم بٲگرٲے پروردِگارن سارنٕے انبیاء علیہ الصلوۃ والسلامن کٲنٛسہِ دِژٕن بہتریٖن آواز کیٛاہ دِژٕس کٲنٛسہِ دِتُن بہتریٖن حُسنِ جمال اَتھ دیُت نہ حظ أمۍ گَرِ کٲنٛسہِ سۭتۍ کوٚرُن کلام مگر یہِ چھُ عقیٖدٕ یِم ییٖتۍ صِفات چھِ کیٛاہ چھِ یِمن ہُنٛد یُس ٲخری درجہٕ چھُ کیٛاہ تَمہِ کھۄتہٕ تھوٚد درجہٕ چھُ اللہ تعالیٰ ہن دیُتمُت رسول اللہ صلی اللہ علیہ وسلم سُہ علم ٲسۍتن سۄ بُزرگی ٲسۍتن سۄ آواز ٲسۍتن کیٛاہ ٲسۍتن سُہ حُسنِ جمال ٲسۍتن سوال یہِ کَتہِ چھُ لیٚکھِتھ تفسیٖرَس منٛز لیٚکھِتھ کَتھ منٛز اِنا آتینا کَل کَوثر اِنا آتینا اَمیُک معنی گوٚو بے شک دِ پٔزۍ پٲٹھۍ یا رسول اللہ صلی اللہ علیہ وسلم اَسہِ کوٚروُ تۄہہِ کَوثر عطا کیٛاہ تُکُن کَرٕ بہٕ اِشارَے یوت زیوٗٹھ موضوٗع کَوثر کوٚر اَسہِ عطا سوال کَوثر کیٛاہ گوٚو اَکھ معنی گوٚو حوضِ کَوثر کیٛاہ بیٛاکھ گوٚو دٔریایہِ کَوثر دٔریایہِ کَوثر چھُ پَکان جنت الفردوس منٛز حوضِ کَوثر بَناوَن مٲدانہِ معاشرَس منٛز عارضی آب کَتہِ اَنٮ۪س تَمے دٔریاو منٛز کَمہِ منٛز بیٛاکھ معنی کیٛاہ گوٚو کَوثرَس کَوثر درٛاو کثرت منٛز کَمہِ منٛز کثرت کیٛاہ گوٚو واریاہ لُکھ کَتہِ ٲسۍ ہَتہٕ حظ کثرت ہَتہٕ حظ یہِ چھُ کٔلیٖلَس زِد کٔلیٖلَس کثرت اگر وَنو کثرت در کثرت کثرت در کثرت کثرت در چھا کِنہٕ تیٚلہِ بَنٮ۪س کَوثر کیٛاہ بَنٮ۪س اَتھ چھِ وَنان عربی گرٛیمرَس منٛز مُبالغہ کیٛاہ مُبالغہٕ کیٛاہ گوٚو غافِر کیٛاہ بخشَن وول غفار سٮ۪ٹھاہ زیادٕ بخشَن وول گوٚو غافِرَس منٛز گوٚو صرف بخشَن وولٕے یوت سٮ۪ٹھاہ زیادٕ ہٮ۪کوس نہٕ ؤنِتھ ییٚلہِ غفار بَناوَس تیٚلہِ گوٚو سٮ۪ٹھاہ زیادٕ بخشَن وول ساتِر سَتٕر کَرَن وول پَردٕ سَتار سٮ۪ٹھاہ زیادٕ پَردٕ کَرَن وول خۄد درٛاو نہٕ سُہ وَنہِ رازِق کیٛاہ
رزق دین وول رزاق شتا زیادہ بے انداز رزق دین وول گو رزقس نیلی تیوت مانے گی یوت کا دراو رزاق گو رزاق غفار وحاب ستار اتنا چھو معنی زیادتی کیا چیز اے چوانا مبالغہ کیا داگو اردو پر مبالغہ سگو بڑا چڑھا کر پیش کرنا کیا سگو الگ مبالغہ دبن کسرت سے مبالغہ بناو کسرت یعنی کسرت در کسرت کسرت در کسرت کسرت در کسکر تل بنس کاؤو سر کیا وہاں کرو اس ترجم انا آتوینا کل کوثر انا بے شک اسی آتوینا اس کرو تو اتا کہ تو ہی یا رسول صلی اللہ الکوثر کیا کسرت در کسرت کسرت در کسرت کسرت در ہمیں تجا کو انہیں مانے گو مے چھو علم دیتمت ملائکن تہ چا مے آس علم دیتمت انبیاء علیہ الصلوۃ والسلام تہ مگر ملکن ہندس علمس چھ حد کیا چھس انبیاء علیہ الصلوۃ علمس چھ حد تیج بزرگی چھ اک حد حد کیا مگر اس چیز اس تہ عطا کرو چا مخلوق اس برمت کن سو لامحدود میں کیا ہوں تو یکن نبن جان یہ اس تہ عطا کرو مخلوق اس برمت کن کیا سو باقین ہم علم جو حد اس مرس تب یک انداز ایک مخلوق لگئی مگر تون جس علم سکنے کا انداز لگئی سو لامحدود اس مجھول کہت مرس باقین اس بزرگی سے کس حد اس مرس کہت مرس باقین بزرگی کیا سو اک مقام سے بزرگی وہ صلی اللہ سعاو حدود المنس کمن منس مگر تونس بزرگی صلی اللہ محدود خدا اس لیچو محدود ہی مگر مخلوق اس کیا چھ لا محدود یہ ساری چیز امی کو معنی گو تونس پرات کان کمال صلی اللہ محدود تم ایک اندازہ ہی کیا لگئی کیا تو فرمو ہم حضور سم کو جانتے ہیں لیکن پہچانتے نہیں پہچانتے نہیں چاہتے نہیں جبریل سے تو فکر یہ مصاحب کم گئی یہ مصاحب دبنا حضرت آئی تو اور حکم پکیت بسو جبریل تاچن شاک کیا ہیں میں جی شاہد پاک کرت ایسی روایت رواہ البخاری شاہد چم پاک شاہد چم پاک اور واتن جس خبر کرتا دور مگر چونکہ یہ اس طرح مرتب شو اللہ تعالیٰ کرنے چاہتے نہیں تو چھوڑ میں عزت تو اور حق نمو دستی اس لئے حضرت بچو زید تھی اس میں آخری حد یہ جوڑ گسی تو پانے تفسیر از منشی لیکن یہودوں کو ایک دو سوال رسول اکرم صلی اللہ علیہ وسلم کیا کرو سوال اس وقت سوال کیا ہو دنیا از ماست کوش بہترین جائے کیا دنیا از ماست خراب جائے خراب اما جاد بور سوال باسن مگر وما ینتقو ان الہوا لوکو یہ صاحب ہی کیا بیان کری تاکم چنی اندی خرشات دخل آسن ان ہوا الا وحی یوہا سچ وحی سچ پچ وحی ذکر سن آخ وحی گئے سو یہ مشتلاوہ چیون کرنے نمائز مست کہتے ہیں دیاخ وحی چیسا یہ مشتلاوہ چیون کرنے یہ مشتلاوہ چیون کرنے نمائز مست کو قرآن یہ مجھے یہ مشتلاوہ نمائز مست یہ کرنے تم گئے احادیث مبارک تم گئے خود چی وحی یہ چی وحی خود تلاوت والی وحی وحی مطلو وحی یہ گئے تلاوت چنہ چیون کرنے کی حدیث نہیں وحی گاری مطلو وحی مگر فرمو خود چی وحی یہ چی وحی خود چی وحی اس سے فرموک اچھن معلوم کی کیا اچھن معلوم کی بہترین جائب کو اچھن معلوم ان سوال جواب جبریل اس پر سو کنی سو حضرت جبریل کو حاضر خدمت فرمو جبریل اسم دیا سوال جواب سوال اس تیم کو رارز میتناس پاتھ ہوئی کیا میتناس پاتھ ہوئی نیچن پتا کی ہی فرمو اس کی میر معلوم ہی کری تھی دمو ٹھیک ہے بارال جبریل علیہ السلام نیو تشریف سیکنڈر مجھ کیا رفتار کیا ہے تمہیں اگر اپال ہوتی ہے تمہیں اس لئے کی خبر کو اتاکال زونی پر خصوص آپ تاب اس پر کروائی جی تو مریک ویر کمڈم بڑی جیسے آسمان اس کروائی جی ساتھ آسمان کر کے ذکر آس بالا جنین کو آو واپس جواب ہے کیا آو واپس اسی روایت تسکوز سوال کو جواب بنن مگر سیتی بنن یا رسول اللہ صلی اللہ علیہ وسلم آج از کور میں اللہ تعالیٰ چوتا قرب عطا ین پر بھو پود کرس پروردگارن تن پر چھنے اللہ تعالیٰ نے یود قرب گرم نصیب فرموس کوتا قرب
دوپن آز حس نوت بہت نزدیک پروردگار پہ رود تمس تم مے درمیان صرف ستھ ساس پردہ کس ربس تم درمیان رود فرموس آج کیا نیوکس پروردگار یوت نزدیک ربن حس فرمو اے جبریل اوتانی اس بہ سوزن ٹھ حضورن نش کمن نش آج سوزک ٹھ حضورن مے نش اس لیے آج انت بہ نزدیک نزدیک مینس پتہ مو سوالن جواب سوالن بہترین جائے یت کائنات مس مسجد کیا بہترین جائے کی خدا سند گھر اللہ مفتح علی ابواب رحمت گھر بدترین جائے فرمو تم گئی بازر تم گئی پوز تہ اپوز تہ نماز تہ قزا ملاوٹ تہ ادل بدل تہ دھوکہ تہ اور شیطان چھ ڈنڈ ہیتھ آسان ہر بازر وت گو بن بازر کھت لو ہر بازر چھا بانگ پڑھ تو آواز آئی نا کنن مز کہین یل جانے اس مسجد چھا مسجد من صاف غفلت گئیس دور غفلت گئیس بہرحال اس کو تے کوثر عطا کیا کوثر کو رس عطا تات مجی حسن جمال تو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ فرماون مصر جو خواتین وچو یوسف علیہ السلام کس وچو قرآن پاک ازمو چھنا کیونکہ اچانک وچو بوزمو تو یوت اسو بوچمو تو اسو تو چون جاننا اور پہچاننا جاننا اور گڑ تم صرف زاننے یوت ان گری یوسف علیہ السلام سو حسین جمیل کیا تم بوزمت بوزمت نزدیک خواتین اس بوزمت مگر ونس پہچان تمہ یم سات دعوت کر زلیخہ آئی سارے واقعہ موجود پتہ کورنس آلو اچو اندر کیا اچو یہ درواز مچرو تمو سارے پی نا نظر سوس چالاک تم تم دس پریتنس اکس شاپ ہاتھس کھل چھ میو کیا دن نا توتان گڑ کرو شروع امی پہ کم پہ اور حضرت اسن تھوت اندر کندر یل بہ آلو کر یور یل وہ آلو کریں وقالت تخرج علیہن مشہور واقعہ فلما رأینہ اکبرنہ وقطعن ایدیہن وقلن حاش للہ حاش للہ ما ھذا بشرا ان ھذا الا ملک کریم حاش للہ حاش للہ یہ کئی ون شیئر سان یہ کئی ون یہ شو ملوی یہ شو ملوی آلک ملوی کو سنو مشبت کرنا مش آش یعنی انسان ہگنی یوشت یہ شو بدل کیا تھا نورانی مخلوقہ کوتا حسن جمال آشی کتابن مز لیکھت اگر کنس بوچ آشی کیا پتہ پہ تمس روی مبارکس کن نظر یوسف علیہ السلام تم سب گھن بچ مشید مشید کیا جس گھن سوز گھن اکنی مہو سوز گھن اکنی حضرت عائشہ صدیقہ رضی اللہ تعالیٰ فرماون فرماون کہ مصر چو خواتین وچ یوسف علیہ السلام کیا وچ پتہ چی کات قسم خدا سن کیا اگر تم وچن محمد رسول اللہ صلی اللہ علیہ وسلم تیل چین جگر تیل چین مگر سوال چھ کہ ہمو چٹ ات مگر صاحب صاحب من کنس ات چٹ مچ شاکین تا چٹ لکھ مچ سوال جواب زی جواب کس اک جواب چھ کہ اللہ تعالیٰ ہن تھو اور حسن جمال کھٹت کیا تھون پن سوری نون کڑا تو یم گھن بے ہوش سوری یم گھن بے ہوش ییل زیادہ لائف چھنا کن جائے یونیشن گھن نوی دن آتابس کن نیکی کم وشتی زون گن وچن سوری زون گن وچن اسے تھو کھٹتی اور ہن فرمو کیا فرمو کی میل تیل کس بھی ایک بروٹ کن تو سوال کس کر دے جواب کس بوجھ اس لیے لکھن حضرت شاہ عبدالرحیم صاحب رحمۃ اللہ علیہ محدث دہلوی تو بلے سوال آو کرنا فرمو اللہ تعالیٰ نے کرنی گوارا کی سوری حسن جمال کڑن نون اس لیے تو کھٹتی ہو کیا تو تیتوی تو یوں تو من برداشت بیچے بی فرمو پانے رسول پاک سنو فرمو کہ یوسف اخی کیا یوسف اخی کیا شبیہ روایت اس میں لفظ بچ وانا ملیحن کیا یوسف اخی سبیحن یوسف اخی وانا ملیحن میون بو یوسف چھ سبیح کیا چھ بچس ملیح بچس سبیح کو معنی گو چھٹا پرون یوسف وچ سو گچھ حیران کیا گچھ اتیک سکت اتیک بچس ملیح ملیح کو معنی میں اس حسن چھ پروردگارن رنگت تھم سوی کیا تھم سوی نمچینی ملح ملح گامت اور امیک معنی گو یوسف میں وچ کیا خود گو حیران کس یہ موچ یوسف علیہ السلام مگر پت گوس وار وار
خوران گیریس کے بھی کیا گیریس بہنا وادی فرمک بچس ملی ملیوک مانی اس میں بڑھنے کچھ کیا وچھو سروج کعب وست مل مگر خورت بڑھس خورت سروج اس پر دو بارو میں سو سانی روائی مبار دیشت کشش سو ایک میں کام گشت تاتنو اضافہ اضافہ تا آواز کسا چھے صاحب صاحب فرماون اس اس پڑھن نماز حضرتن پاتر اس نو پڑھن فرمانی نماز پڑھن فرماون اس کی کون شخصا اس نے اس مشمت پانی زندگی منز یہ مجھے اس آواز آشی یہ مجھے اس آواز کیا سیتی من اگر عبداللہ ابن سلام فرماون تم اس مدینہ تحبیق روزن گل یہودی چاہیس عالم اس تم باوان گوڑنے تھی تشریفون مدینہ تحبیق رسول پاک صلی اللہ علیہ وسلم بگوہ سمکن کیا بکر اشارہ ہوت بیل چاس ملک تیمن اے تیم صاحب کا اچھ فرمو گیات مکان اسنو سے بچاس اندر رانوک ماں اے کس تیمون بیس میں کسو صاحب تیمو پر اشار یہ صاحب کیا شاہب یہ میں گوڑی لے نظر ترو بکو سہران شنیدہ کائی شوت مانے دی دیدہ شنیدہ کائی شوت شنیدہ گو یہ بوزمت آس کیا سکت کری مقابل کرنے سے اس کو یہ وشمت آس یہ ایک بوز ایک بی کیا تو بی وش چاہ بوزمت ایک مقابل کر کے مس اب وشمت اس آسان آسرار بدل ہم بوزمی یوت ہم وہ کھانے کاب شو بوزمی یوت یہ وش پون گرانٹ کن موبائز بٹ نہاز گرانٹ کن ناٹ ویتس کیا ویتس ترک سیلنس میری ترک سیلنس ترک سیلنس میری اس دوستا اکس کمیچی بچی کپر ساتھ چواری شکن کس ورشت سبھی حسم ربی تعالی اللہ دشتن سے آتیا بس میں خدیجہ میں سے بس خدیجہ تو انہوں نے قسم عمرہ کرنے میں سیل چھو کعبو اوشک سے کیا کرے ساتھ میں چواری شاہ چھو ساڑو سوری دب ان بہم وادو کیا تو بھئی حرام بس جا ہونن تک جواب دی کیا دیدن چھے کیا یوس کعبو سنو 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 کانتے بواتی ہیں لبس گاس کعبس بھوپا دوسرے گوائی دکھائی چنے گوائی دکھائی چنے تاکیش پانے وجوہات بہرحال فرمو کہ عبداللہ ابن سلام فرماؤں فرمو میں اس رسول پاک سسن میں انجلن جس گوہ ہیش کوئی زور نبی کیا کیا جب میں چونے یوت حسن جمال کنے سے مشمول کی ہیں تیم پر پر کلام کیا اللہ یہ تم کلام ہو اسنا کرن کلام نور اس میں رن دہنی بوار کیوں سے اس میں رن انجھے رہے نا تول چک لکمت تھی قرآن پاک کی چھ نورینی کلام حدیث تس نورینی کلام حدیث تس نورینی کلام پاعت فرمو یہ بڑھن کلام کو رسول اللہ صلی اللہ علیہ وسلم آئیتے فرمو کہ یا ناس افش السلام واتیم الطعام وصل الارحام وصلو باللیل والناس نیام تدخل الجنت بسلام آت کرنے وہ تشریقین ترجم کرس لوکو سلام فالو لوکو سلام واتیم الطعام دریب گروا کھانا یک شانا یک وصل الارحام رشت جوڑی رشت محسوس چاٹن پیجس پیٹ کیا کل چوریس پر کو ملال تو بس کھاتی ہیں نائٹ فلیس پر کو ملال تو نہ ماس تو نہ پوک تمہیں کریو کیا وصلو باللیل والناس نیام نماز پڑھو تم ساتھ انسان دکھ شنگی تاسی انسان دکھ شنگی تاسی یم اوصاف نیو پانا سمس پات کیا گیش تدخل الجنت بسلام فرمو جانتا سے چی شاب رستی جانتا سے چو یہ کیا یمو کامیو سے چا جانتا سے شاب رستی انسان بلکل آتی جل شرح کریں کیا شکریں بارال فرمو کی کلام بوجھتی گوز بہران اور یہ ہنجے روحی مبارک بوجھتی گوز بہران بولدے تو پانے انداز یہ قرآن پاک آشان پڑھن رسول پاک صلی اللہ علیہ وسلم سورہ نجم پڑھو کیا پڑھو برانٹ کن چی ایمان ویل کی تو کفار کی سورہ نجم اس سن لاسٹ اس پہ سجد کیا سجد تاتر لاسٹ اس پہ سجد سجد آیت تو رسول پاک سمو کہ وہ کر سجد کیا کرو صاحب سبت کر سجد صاحب سبت کر عجیب معاملہ چھو یم تاد مجمز مز کفار ایش یم مانم ایش نکنے ترچو خدا چی رسول تمت کر سجد حالا کہ تاتمز اس تینین تمن معبودن ہنز مزم بات ایمان دن عبادت کرن لات عزا منات وغیرہ اتیم گیسان تمن بلکل تمزن کالن یوک سجد کری کام یوک کری یہ اشراک پہ تمن پہ رکھو تمہیں بے قابو نوک سجد کرے البتہ آخ نفر اس تمہم از تین کو نوک سجد کیے چاہ نا تین مگر تین کیا کو متصل دو سجد سنینی ہو تین بھی شکی موٹ آتا سنو ایک آئیت اچھو میں اس تی شاکی میں اس کیا چھو میں چھو موٹ مجھے شاکی نیگنی باری پر تلیم بھی یہ لوجن پر نے جاتا سو اچھ کر اس تفسیر اس میں لکھ کات لوجن جاتا سو دکھون یہ چکر ایسی چاہ دکھون یہ چکر ایسی پانی والے
حضرت عبداللہ بن مسعود فرماؤں رضی اللہ تعالیٰ عنہ فرماون یمو لوکو تنسا سجد کر چاہر مے وچ تمو پر لاسٹ ساری تل وار وار صرف نفرن یہ وچ مے بدرس مز یس مقتول کیا وس اوما یہ بھی خلف ان کیا ون دی تو کافی تم کر تعویل کیا کر کجا جان نہ کن تعویل مانی گو تم تو گئے ڈک تراون گو سجد گو ڈک تراون سے نہیں نشر کا کہ وہ ڈک رلو کا چھ نے چھ سیتی میو رلے کا چھ گو نہ ایمان تو تم دوپ میں ڈک رلان گو زمین سے تم کر میو تم کو تھو کیا تم دو یہ راون ڈک سے یہ راون تعویل دو یہ گو تھی دی گو دبن دود وول دود کن سہ رل آب کیا رل پہ گئی شکایت قزس نش تمو ایک دہ ترو شاپ مگر تمہ سات اس آب واب تت دودی یو دپو ٹھیک دودس رل آب شکایت آئے چون دود تون کیا یہ تون تم دہ بہ تر دس قسم آو کیا تم ہو قسم خدا سن بھی کیا دن بہس ندس آب رل کی تم دے وی کیا کرو قسم ہو وی سیر حکم درو تم سس لڑکی تم سو ابو جانو تھی کیا گو وچو خدا سن قسم اپس کیا تھی بیتلے چنا چی پی پس کیا میائے وور خدا سن قسم بھس ندس آب رل کی بھس ندس تیل کیا دس بہس آبس دود رل بہ آبس رل مو راجس مکہ شریف مدین پاک سن دن مفتی صاحب زمزم سے پوشن سارے کھین پانچ لیٹر کس دن پانچ لیٹر وی ون وی زمزم رل آبس کن آب رل زمزم رل آبس یا اڑو تم ون خبر تم کیا دپان ہے زمزمس ترزو نا آب کی بلکہ آبس رلزو کیا ساروی پور کلم یہ اما یہ خلف تس ام پور کلم اثرات کیا ہے اس لیے اللہ تعالیٰ فرمایا وذکر کیا تو یہ جو نصیحت کرن نصیحت کرن فإن الذکر تنفع المؤمنین ایمان والے نفع واقع زنفر آئین تمہن تھی نصیحت کر رسول اللہ صلی اللہ علیہ وسلم مستورات مز تشریف دن تمہن تھی واضح تبلیغ کر سلسل گو ختم وی آب باسان مستورات جمع کریں تمہن مز کت کر کیا باسان شرما تم تھی شرما شرمی ہاں یہ دو مز دو آئیں نا گھن تم آلو کران تھے پکو چہرے گو کتن ونانے گھن کت ٹاٹن ہوں اکس بیس دن دعوت پکو جگہ پہ گھر چیر تک تم دن وہ کیا کر یور اس نصب مکلو اگر دپو فلن جائے دین کت ولو یو مندش مندش کیا ات مجھ اس قصور مہنی بوزان گتل سانو ماجو بین بوزن کھین اگر ہمو بوزمت آیا قسم خدا سن یہ مشکلات یہ یہ مشکلات یہ کت مز رسومات ختم کرنس نا رسومات یہ پر گنو ہمو یا دس نا اخ نظر کیا یہ اصل قدم تلمت ہمو اللہ تعالیٰ کرین ہمیں ات مز کامیابی عطا یہ قدم کیا یہ قدم یہ کہ یہ ہسا رسم رواج خاندر مز کت مز اصراف کیا یہ ڈیکوریشن کیا کیا فضولیات کران تھی کیا یہ چیز ضروری تو اہم تم کرو پن حدود مز کت مز ام خاطر ہمو محل ول تیار کرم اللہ تعالیٰ کر کت مز کامیابی عطا مثلاً مے ورتو ڈیکوریشن ور گھا خاندر کن پرانے زمانہ ویسے ڈیکوریشن کن مائک ان لوگ رات گیون تمہیں ورائے اندا کہین ہمسائس تھی بچیس راتس ونندر باقی چیز تھی اوتس اکس جائیں خاندر کی رت گئی تک چور لاش روپی نی ڈیکوریشن ول کس بیس جائیں اس خاندر ستن دہن وازوان تھی ہوتی کہ دہ لچھ نی ڈیکوریشن والے کس مدانی معاشرس مجھ پریشان مال اونت کتنے ات پش پروردگار اللہ تعالیٰ ون اے انسان چی پتہ دنیا حالات کہ کتیا مسلمان بھائی اس تم ان چوہن گھنٹن مجھ اخ بسکٹ ڈبہ اس پاتن کیا اس باسان ہاں پیکٹ اس ونس پہ لگان تم تھی پہ رات گزاران اور کتیا تم تم زن مز تنکس تم کتن بچے کریک نبر کن
تمن چھ آسان کن سات گھر بت حالات تم بی آئی اخ آزمائش خدا سند طرف پروردگار دین نجا تم گئی بمار کیا قرآن پاگن فرمو وذرو ظاہر الاثم و باطنا ایمان والو ظاہری گناہ تہ ترویو تو باطنی گناہ تہ ترویو وجہ اچھنا تراوی ان الذین یکسبون الاثم سیجزون بما کانوا یقترفون بے شک تو پرسپیٹ یم لوگ نافرمانی کرن پروردگارس ظاہرن تہ باطنن تہ ان قریب چھ تمن امیک سزا کلوم کیا چھ ان قریب تل امیک ڈاکٹر چھ ونان یت بیمار چھنہ کنے یت کشیر منز چھنہ ڈاکٹر کمو یت بیمار چھنہ کنے سٹیٹس منز یت کتہ چھ محققین چھ پرناون یس نافرمانی چھن کنے گژھن یس کشیر منز یس آگو دود کیا گو صبح دندس دود کلس دود یہ گو دود آگو عذاب کیا خدا دین مے نش اک زنان موڑا سس بیمار دون مفتی صاحب مے اخ انجیکشن یون دون لچھن روپین پروردگار چھ دوا مے نوس نا یوس اگر قارون سی خزان آسن کن تہ روزن نہ کنی نا اخ انجیکشن دون لچھن تر دو برونٹ گوس بہ چیز بیمارس خبر تمو تہ ووت گوت یار بھرت مے تہ ووت وجہ اتو بھی تمس خبر گوس خبر اتر ہچس تم مزرے پہ دن بٹن یہ نا یہ کمیز مزرے بٹن یہ تن ہون یہ تن تمس دود کر کیا چیز کر یہ اپر کی تمس دوا بھرن کیا بھرن گتا جن گوت چھ کر اپر تمس دوا بھرن دپن یل حس یہ ڈوز بھرن شیون تم یہ ناٹ وتن تم ان ٹوکری من سہ دوا کت مز چھ نا گھن سہ چٹ ٹوکر ان یہ نا اتس مز نی ٹوکر بھر ات کت ان دون اتن مز ان سہ پہ تھو بروٹ کن تک مجھے ان خبر کتان قسم انجیکشن تم رلان تم کیا ہرلان رلان ہرلان پہ رلان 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 تب لگن گھنٹہ کوتا گھنٹہ لگن رلانس کیا ام پہ یہ تھرپی دن ات لگن تی تر گھنٹہ کچھ پتہ تم سات گھن انکانشس کیا گھن مے پہ دماغ کم کر اچھن ان گڑ گھن اور بدنس مجھے زن نار دن ادر تو بس پہ ہوش یہ ترین دہن ثورن دہن نش مے مول روزان مان ترکہ بیس مے بیا پریشانی گھن مے پتہ بدبو پریت کن چیزس بدبو چوٹ اگر تل مشت بدبو دوستو وما سے دود یہ عذاب اس لیے اللہ تعالیٰ فرمو سیجزون بما کانوا یقترفون بھی فرمو اللہ تعالیٰ وما اصابکم من مصیبت فبما کسبت ایدیکم ویعفو عن کثیر اے دنیا کے انسانوں جن قسم کی مصیبت یون چھو تجھے تو انہیں بنانا سزا معاف کرن پروردگار مفتس مزہ معاف کرن پروردگار دوستو یت ملکس مجھے حالات آسان توملس تومل چھ مشکل ان کی تیل چھ مشکل ان توملہ کوئنٹل اون گروال کڑس بدوار نین سا ریت نیر سا یہ لمٹڈ کیا مگر دوا ان لمٹڈ کیا تمہ پتہ نہ پتہ لگ تھی تمہ پتہ اخ نفر آئے اتھے کر معمولی ٹیسٹا ویسٹا تھی کرو دس ہے ٹھیک فلین تکلیف اتھ کتہ لگان سے دس لگان کہ لچھ روپیے کچھ تمس کتنے تم کہ لچھ کت آزمائش مجھ کش یہ حالات آن بروٹ کن پتہ رات ڈانس کر سان زنان مستورات اوتان پتھر بہت یہ ون وہ نوٹ تلان بیس پہ کت پہ اہن بیس ہفتہ مجھ مئی کیا وت چور پہ کیا کرو مگر وہ ریل تلان کیا تلان تم تلے نا پنہ وپر کس گھو سہ ترا میڈیا کیا اوتان وچو پانچو دہو وہو نفرو یہ ہمو نفر ون کم وچ وچ دنیا وچ دوستو گو امی مانے یہ نافرمانی جلدی گھن کی پرچہ پیما نا مے نمو یہ اتھ سلسلس مز کہ
أسۍ گژھِ نہٕ یِمن گۄناہن منٛز مُبتلا گژھٕنۍ کیٚنٛہہ. اسلیے شروعات گژھن ییٚتہِ پٮ۪ٹھ. یہِ واتہِ گامن منٛز تہِ کیاہ واتہِ واتہِ ہا کِنہٕ نہٕ؟ تَمیُک ثواب میلہِ گۄڈٕ یَتھ کٔمیٖٹی یَتھ بٔستی میلہِ سا کِنہٕ نہٕ؟ یہِ کیازِ ووٚنُو یہِ واتہِ گامَس منٛز؟ تۄہہِ چھو نہٕ شہر کٮ۪ن پَتہ کیٚنٛہہ؟ اَسہِ چھِ گامکٮ۪ن پَتہ. اَسہِ چھِ گامکٮ۪ن تَتھ کیاہ وجوٗہات چھِ؟ اَگر شہرٕچ جماعت کھسہِ گام کوٚت کھسہِ؟ نہ تِم تبلیٖغ وٲلۍ کھسن. ہے شور چھُ وۄتھان سٲری. ہے شہرٕ کیاہ چھُ آمُت جماعت کیاہ چھُ؟ یہِ چھُ حٲبتھا اکھ اَسہِ شہرکٮ۪ن ہُنٛد. یہِ چھُ تھوٚمُت اللہ تعالیٰ شہرس صِفت. انبیاء علیہ السلام سُنٛد پروردگار صرف شہرن منٛز، گامن منٛز سوٗزُن اکھ گامن منٛز سوٗزُن نہٕ جی. اگر کُنہِ جایہِ کٔریا لیکھِتھ چھُ سُہ چھُ شہری مُراد. کیاہ چھُ یا اصل اوس مبوٗز گوٚمُت شہرس منٛز پتہٕ سوٗزُکھ کوٚت؟ صرف تبلیغ کرنہٕ خٲطرٕ. شہرس چھُ صِفت. شہرس چھِ شہرٕکۍ اثرات پیوان گامس، گامٕکۍ اثرات کُنُے نہٕ. أسۍ ٲسۍ پرانٮ۪ن نِش جوک بوزان، کیاہ دوٚپُکھ ہے یہِ چھُ جوکٕے نہٕ بہرحال، مگر شہرکٮ۪ن گژھِ اَمہِ سۭتۍ تھوڑا احساس تہِ. أسۍ کۭتیاہ نوٲزی پروردِگارن. دوٚپُکھ ہے برکت چھِ ٲٹھ کَرِمٕژ پروردِگارن پٲدٕ. کٔژ؟ سَتھ دِژُن شہرکٮ۪ن، اکھ سوٗزُن گام. کیاہ سوٗزُن؟ شہرکٮ۪ن کٔژ؟ سَتھ. اکھ کوٚت گٔے؟ سۄ تہِ چھِ شامَس واپَس وَسان. اَوا خٲطرٕ ٲسۍ کُنہِ تَتہِ. أسۍ ٲسۍ شہرٕکۍ اَثرات پٮ۪وان گامَس منٛز. ییٚلہِ تہِ کانٛہہ فٲشَن نیرِ، ییٚلہِ تہِ کانٛہہ خۄدا بَچٲیِن کانٛہہ تبٲہی بُربٲدی نیرِ، شہرٕ پٮ۪ٹھ گٔے شروٗع، پَتہٕ ووت سۄ کوٚت؟ اور ییٚلہِ کانٛہہ رُت قدم وۄتھِ شہرَس منٛز، قسم خۄدا ہُنٛد سُہ واتہِ گام. چھا کِنہٕ نہٕ؟ اس لیے کرو یِمن أتھۍ منٛز سَپوٹ أسۍ. بہرحال وۄنۍ کیاہ چھُ مےٚ وَنُن؟ ٲخری کلام. ٲخری کلام کیاہ چھُ؟ وَزَکِر. کیاہ؟ فَإِنَّ الذِّكْرَى تَنفَعُ الْمُؤْمِنِينَ. یہِ فرمو پروردِگارن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حظ نصیحت اُمتس، یِمن چھُو نفع واتان. کیاہ واتان؟ الحمدللہ. سوال چھُ، حُکُم چھُ قۄرانِ پاکس منٛز. کیاہ یہِ اوسا تَنگے یوت ساتھ کِنہٕ یہِ روزِ قیامتس تانۍ؟ یہِ روزِ قیامتس تانۍ. یہِ روزِ. اَمیُک معنے گوٚو، ییٚلہِ تہِ ایمان وول نصیحت بوزِ، کیاہ کِنہٕ تٔمِس واتہِ نفع؟ تٔمِس واتہِ. یہِ چھُ زیوٗٹھ موضوٗع، بہٕ تھاوٕ أتھی، بہٕ تھاوٕ یہِ نفع واتٮ۪س ضروٗر، نفع واتٮ۪س. أسۍ گٔے وٕنکیٚس جمع خۄدا سٕنٛدِس گرس منٛز، کیاہ خیال آسہِ؟ نفع آسیا ووتمُت کیٚنٛہہ کِنہٕ واتہِ نہ؟ سیوٚدُے کَتھا چھِ. ییٖتِس کالَس أسۍ مسجِد منٛز چھِ، قسم خۄدا سُنٛد، دُکان تہِ گوٚو مٔشِد، گوٚو کِنہٕ نہٕ؟ باغ تہِ گوٚو مٔشِد، سورُے گوٚو مٔشِد، سٲری چھِ مُتوجہ. یاد چھُ یِوان تذکِر اَتھ منٛز اللہ تعالیٰ سُنٛد، یا تَو تذکِر رسول پاک صلی اللہ علیہ وسلم، انبیاء علیہ السلام، جبریٖل سُنٛد، اہن حظ آو نا، صاحب صٲبن ہُنٛد، بُزرگانہِ دیٖنن ہُنٛد آو نا، اہن حظ، ڈونٮ۪ن ہُنٛد تذکِر ما کوٚر مےٚ، ژوٗنٛٹٮ۪ن ہُنٛد، ژوٗنٛٹٮ۪ن ہُنٛد باہ ما ووٚن مےٚ، چھا باقٕے ما ووٚن مےٚ؟ یہِ ہسا یہِ ریٹ شِشترَس کیاہ ریٹ چھِ، سِنٛگرَس کیاہ ریٹ چھِ؟ تیٚلہِ گژھِ ہے ذہنَس، دُکانَس کُن کُکُن. أسۍ وَ ذکِر فَینہ ذِکرا تَنفَعُ الْمُؤْمِنِیٖن. یہِ تھاوو أتھۍ چھُ یہِ مضموٗن، اِنشاء اللہ آسہِ زِندگٲنی. کیاہ آسہِ؟ اَتھ کَرٕ بہٕ برونٛٹھ کُن وضاحت تَمہِ ساتہٕ. وۄنۍ کَرو أسۍ دعا، اللہ تبارک تعالیٰ کٔرِن پنٛنہِ فضلہٕ کٔرمٕژ سٲنۍ دعا قبوٗل. موبایل تھاوو وۄنۍ سٲری چَندَس، جوان بیٚہن عطیاتَس منٛز، اور خۄدایَس کَرو زارٕ پار. اللهم لك الحمد كله ولك الشكر كله. اللهم لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم كما تحب وترضى، عدد ما تحب وترضى، وبعدد كل ذرة ألف ألف مرة، وبارك وسلم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل وعدك اجمعين، وارحمنا وهم برحمتك يا ارحم الراحمين. اللهم حبب الينا الايمان وزينه في قلوبنا، وكره الينا الكفر والفسوق والعصيان، واجعلنا من الراشدين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب اغفر وارحم وانت خير الراحمين. اللهم ارحم حالنا وارحم عيالنا وارحم اولادنا وارحم احبابنا وارحم اخواننا وارحم اخواتنا وارحم على والدينا وارحم واكرم واهدي وارشد امه محمد
عن صلى الله عليه وسلم رب اغفر وارحم وتجاوز عما تعلم انك انت العز الاكرم اللهم اكرمنا ولا تهنا اللهم زدنا ولا تنقصنا اللهم آتنا ولا تحرمنا اللهم آثرنا ولا تؤثر علينا اللهم امكر لنا ولا تمكر علينا رب اغفر وارحم انت خير الراحمين اے شان بڑے رب عظمت والے یا اللہ رحمت والے رب تراو تک نظر یت جماعتس کو یت امتس کو یت ملکس کو پریت کنس کے علم والس کو اے شان بڑے رب سنس نارس کر گلزار سنس نارس کر گلزار سنس نارس کر گلزار سن حاجت کر رب سن حاجت کر رب یا سلیر تصدیر کا یا سلیر تصدیر کا چچی کرور منی باتیں ایسی سکون خدا چوانی وحدنیت نہیں وشی چوانی کنیرو نہیں وشی چوانی قدرت نہیں وشی ایسی بچہ مشیب تو دیس ایسی بچہ معاف تو دیس ایسی بچہ آزم شد پر وہ دیگار ہے پر رہو دا جانیش میں جاؤ پر وہ دیگار اکی اوپر گزی میں جاؤ کنسر نشتے جا ہارٹ براؤن نشتے جا کڈنی براؤن نشتے جا خون خراب گستش میں جا معذور گستش میں جا اوندر نشتے جا بچہ جل نشتے جا سانن روار البدل شفا رندنی نمداد اندر اندنی دوا نبنی نمداد اندر شفا یم بیوات تمن بخی شفا یہ مجھے ارتجر چمن کر رہا ہے سانین اولادن کر رہا ہے سانین بینین دبائین کر رہا ہے یا جماعت اسکل تراؤ رحمت اس نظر آنکھ مان فرد اس نظر اوڑی نظر تراؤ سوچش کوئی یا اللہ سون دیار کر پا پھٹموس ناو لابن بوٹ یا روزگارن سوز روزگار یا روزگارن سوز روزگار یا روزگارن سوز روزگار بیجورت کری بیجورت سب جیوئے چھ بچے پانس پیوئے چھ بچے آج سے ڈیٹا پر دھوچن پتہ پن آج سے رشت منظور خفت جیم دبن انہیں اس کرم دیئے انہیں بیار کشن کرم تاسم تا انہیں بیار کر سکت کر پندر ورش ہوئے رشت خدا آیا بیجورت کری بیا اولادن کر اولاد سال آتا پنی خزان مس کر کتا تیل جولی بار بار تیل جولی پنی فضل کر مسئل یمن اولاد چھ سوز بھی تمن کر روشتے اولاد معصوم بچو والی بیمار پروردگارہ شفا بخش صحت بخش اشکر ہدایت سانن اولادن کر ہدایت یک جماعت اس کر ہدایت یک بشتی کر ہدایت یک ملک اس کر ہدایت عالم عالمی کے تمام ملکن کر ہدایت یا اللہ بلاد اسلامن کر راشتہ فلسطین اس کیا مانگو تیت کس مانگو یہ کمیس کیت مانگو یہ گوزی نہیں کہا یہ گزرے جمن کر جنت یہ بچے کھچے تیج جمن کنسا رحمت اس لگا بڑے کر گونا موسمو ماں کر بگا تم جوہر بچ سوہر بچ نہ چک ماتا مارے نہ چک پرن گرے نہ چک نائن تو نہ چک اڑ بگا نہ چک مول تو نہ چک موجی نہ چک پیتر تو نہ چک ماں ہمیں تیوما آجن سوچن اشتیا لو تمہیں نا ہمیں منیوں سے شبہ شبہ بریک پاسٹ دیوان پتہ اس مشاہر کرن پتہ اس آملیت کھانا ون آملیت تم اس کا بریک پاسٹ دیوان تم اس نے کہا آملیت ہی دیوان تم اس نے کہا آملیت کرن ایسا چھو پتریس کا چھنگی کا یا اللہ یا اللہ زندگی کراتا ایمانی زندگی کراتا سانن جوانن کر ہدایت
کۭتِس کالس کرن وۄنۍ نشہٕ، کۭتِس کالس کرن وۄنۍ ڈانس، کۭتِس کالس بنان یہِ انگریز کلہٕ، کۭتِس کالس روزن مسجد نِش دوٗر، امیُک سٲری بُلٲیِتھ، طاقت ہے چھُے قۄدرت ہے چھُے، امیُک سٲری بُلٲیِتھ پنٕنِس گرس منٛز، پوٚز توبہٕ کر اسہِ تہِ عطا، پوٚز توبہٕ کر تِمن تہِ نصیٖب، سانٮ۪ن ماجن بیٚنٮ۪ن کر دست، یا اللہ پروردگارا کشیٖر پٮ۪ٹھ کر رحم، اسلامُک بہار، دینُک بہار، امنُک بہار، رزقُک بہار، روزگارُک بہار، صحتُک بہار، کامیٲبی ہُنٛد بہار، کامرٲنی ہُنٛد بہار، یا اللہ دیٖنس کر حفاظت، دیٖن دارن کر حفاظت، دیٖنی ادارن افرادن کر حفاظت، سٲنِس ایمانس کر حفاظت، بیٚیہِ چھِ ٲخرس پٮ۪ٹھ درخاست کران سانٮ۪ن ارمان مغفرت، سٲنِس مٲلِس ماجہِ، پیترن بٕڈبَبن، ماسن کۄفن، رِشتہٕ دارن، یارن دوستن، مغفور مرحوٗم کرو، غریٖب کہِ رحمت کرو، یتھ مسجِد منٛز اگر کانٛہہ بٮ۪مار شفا بخش، یتھ مسجِد منٛز یُس بے روزگار روزگار کرو، یتھ مسجِد منٛز یُس یُس پریشان حال تُہنٛز پریشٲنی کر دوٗر، سٲنِس مندس تھاو اِجابت، ژٕ دارکھ نہٕ أسۍ کِہیٖنۍ، أسۍ چھِ دارو ژےٚ، اَسہِ تَتہِ چھُ أسۍ چھِ نہٕ مُطالبہٕ کران، مُطالبہٕ کران افسرن، أسۍ چھِ درخواست کران، درخواست عرضِین کر دستخط، عرضِین کر دستخط، آز تُل قلم پنٕنِس دستہِ قۄدرتس منٛز، یا اللہ آز کر دستخط، سارنٕے کاردن کر دستخط، سٲری دعا کر قبوٗل، بپاشہِ بابا سالت رسول مقبوٗل صٲب، اولیاء انبیاء نی وسیٖلہٕ، پرانہِ مجیٖد عرشہِ مجیٖد نی وسیٖلہٕ، یا اللہ سٲنِس منگنس تھٲیِو اجابت، اسہِ مہٕ کر محروٗم کینٛہہ، اسہِ مہٕ کر محروٗم کینٛہہ، اسہِ مہٕ کر محروٗم کینٛہہ، اسہِ چھِنا وۄمید چانہِ رحمتٕچ، چانہِ اَفوٕچ، یا اللہ چانہِ مغفرتٕچ، ژےٚ فرمووُکھ دوٗن یہِ آسہِ تجرُبہٕ لوٚگمُت، میانیو بندو مےٚ ٲسِو منگان بہٕ کرو قبوٗل، ژےٚ کَتہِ فرمووُکھ ثواب گارٕے یوت منٛگن، یا اللہ ژے گۄناہگار زیادٕ چھُ أسۍ چھِ سٲری گۄناہگار، وٕنۍ تہِ کر اسہِ مغفرت، وٕنۍ تہِ کر سٲنِس نارن وٕنۍ تہِ کر سانہِ ہدایتُک، یا اللہ عظمت شریٖف نجات، حٲدثاتو غٲلاتو نِش نجات، فِتنو فسادو نِش نجات، یا اللہ پانہٕ ؤنۍ کر ماے محبت، یِم سٲری دعا کر قبوٗل.